بسم الله الرحمن الرحيم. الحمد لله رب العالمين، وصلى الله تعالى وسلم وبارك على عبده ورسوله وحبيبه محمد وعلى آله وصحبه وسلم، وبعد. پٔتمِس درسس اندر کیٛاہ پرٛیو اَسہِ حض؟ الحروف الشفوية، الحروف الشفوية، یا یتھ منٛز أسۍ کٲشِر پٲٹھۍ یا اردو پٲٹھۍ چھِ ونان، کٲشِر پٲٹھۍ ونوکھ وٕٹھ وٲلۍ حروف، یعنی تِم حروف یِم کٕمو سۭتۍ چھِ ادا یِوان کرنہٕ؟ وٕٹھو سۭتۍ۔ اور عربی پٲٹھۍ چھِ أسۍ تِمن ونان الحروف الشفوية۔ نعم۔ کُس کُس چھُ سُہ حض؟ اگر تۄہہِ یاد آسہِ، با، میٖم، واو، فا۔ وۄنۍ چھُ مثال تہِ دِنۍ اور وۄنۍ چھُ صحیح پٲٹھۍ اَسہِ پَرُن یہِ۔ مطلب، وۄنۍ چھُنہٕ پَرنَس اندر اَسہِ یہِ کَرُن، مطلب، سُہ نا سُہ، مطلب، یِتھ پٲٹھۍ أسۍ عمر اوس بعض اوقات کُنہِ ساتہٕ غلطی سان پَران، تِتھ پٲٹھۍ چھُنہٕ پَرُن اَسہِ یہِ کِہیٖنۍ۔ با، شاباش، کیٛاہ چھُ باہَس مخرج؟ دونوں ہونٹوں کے، چاہے تُہۍ تری والے حصے ؤنۍتو یا اندرون حصے ؤنۍتو، تہِ چھِ ہِشی کتھا، کیٛازِ أنٛدرِم چھِنہ أسۍ دۄن آسان۔ دونوں ہونٹوں کے تری والے حصوں کو آپس میں ملا کر با ادا ہوتا ہے۔ یہِ چھُ اَمہِ موٗجوٗب رِپیٖٹ کران تھوڑا پٔتِم، کیٛازِ اعادٕ گژھِ اَسہِ، لیکھُن چھُنہٕ وٕنکیٚس اَسہِ ضوٚرَتھ کِہیٖنۍ۔ گوٚو پٔتمہِ لٹہِ تہِ آو بیان کرنہٕ کہِ یۄس اَسہِ وٕٹھ چھِ اَتھِ یِوان، یہِ چھُ خۄشِک حصہٕ آسان، بیروٗن حصہٕ۔ مگر بالکل ییٚتٮ۪ن یہِ خۄشکی اینڈ چھِ گژھان، أتی چھِ کیٛاہ گژھان سٹارٹ؟ ویٹ پارٹ چھُنہ گژھان، ویٹ پورشن، تری والا حصہٕ، اوٚدُر حصہٕ، أنٛدروٗن حصہٕ۔ اَمی أدریارُک تہٕ پیٚٹھمہِ وٕٹھِ کہِ أدریارُک ییٚتہِ حض انسیشن سٹارٹ چھُ گژھان، أتی چھُ پانہٕ ؤنۍ یہِ اکھ دار، اکھ أدٕر ہیٚرِم تہٕ بٔنِم رلان۔ اگرے تُہۍ بڑٕ سُہ نرمی سان پٔرِو، اب، پتہٕ کٔرِو أتی پاز، مطلب وٕٹھ تھٲیِو أتی رلٲیِتھ، یِتھ پٲٹھۍ تُہۍ أتی ییٚتٮ۪ن یِم جمع گٔے أتی، سافٹنیس اندازس منٛز، نرمی سان۔ اب۔ نہ، وٕٹھ تُلِو پتہٕ تھوٚد کِہیٖنۍ۔ اب۔ تُہۍ چھِو وٕچھان سیوٚد کہِ وٕٹھ زٕ چھِ پانہٕ ؤنۍ آسان چِپکِتھ۔ چھُنہ ووٚنمُت حض؟ یعنی الصاق چھُ گژھان، چِپکن چھِ پانہٕ ؤنۍ زٕ وٕٹھن۔ تہٕ مگر اَسہِ چھُ نرمی پٲٹھۍ پَرُن، پٔرِو۔ با۔ اگر أسۍ باہَس پٮ۪ٹھ زبر تھاوو، بیٚیہِ تھاوو الف سۭتۍ۔ با۔ با۔ یعنی نرمی سان۔ اور یِتھَے پٲٹھۍ پَرو أسۍ یہِ دوٚیِم حرفن میٖم۔ میٖمَس کیٛاہ ووٚن اَسہِ مخرج؟ دونوں ہونٹوں کے، ہاں، خشکی والے حصے یا ؤنۍتوس بیرون حصے آپس میں مل کر میم ادا ہوتا ہے۔ یاد چھا تۄہہِ حض اوترُک؟ اور تَتھ منٛز تہِ ووٚن اَسہِ، اگر تۄہہِ یاد آسہِ، کہِ اَسہِ دوٚپ اوترٕ تہِ پٔتمہِ لَٹہِ، کیٛازِ بعض اوقات چھِ طلبہ کُنہِ ساتہٕ غلط کران۔ بلا تشبیہ، یہِ چھِ زَن اَسہِ وٕٹھ۔ سیوٚدُے کَتھا، یُس اَسہِ وِزِبٕل، یہِ نا، یُس نیٚبٕرۍ کِنۍ چھُ آسان، یہِ کیٛاہ چھُ؟ یہِ چھا خشکی والا حصہ کِنہٕ یہِ چھُ تری والا حصہ؟ یہِ چھا خشکی والا حصہ کِنہٕ تری والا حصہ؟ اَسہِ دوٚپ اوترٕ تہِ تۄہہِ سمجھاونہٕ خٲطرٕ۔ مثلاً، اَسہِ کوٚر یہِ ڈاٹن منٛز تھوٚو نا یہِ لیکھِتھ۔ ییٚتہِ اگر أسۍ لیکھو 1، 2، 3، 4، 5، 6، 7، 8، یہِ کیٛاہ چھُ ییٚتہِ تھَس مثال؟ چلو، سے، یہِ چھُ ییٚتہِ تھَس 7۔ 7 کُس پارٹ چھُ اینڈُک؟ خشکی ہُنٛد۔ اَمہِ پَتہٕ یُس 8 تہٕ پارٹ چھُنا بالکل، مطلب، أتی، یِتھَے پٲٹھۍ چھِ أسۍ بٔنِم، یُس بہٕ تۄہہِ یادداشت موٗجوٗب تہِ وَنہٕ۔ مثال، اگر یہِ 1، 2، 3، 4، یُس یہِ 7 چھُ، تہٕ 8 تہٕ پارٹ کیٛاہ چھُ تیٚلہِ اوٚدُر؟ گوٚو، 7 تہٕ 7 یُس پویِنٛٹ چھُ، یہِ چھُ پانہٕ ؤنۍ رَلہٕ، یہِ چھُ خشکی۔ نہ کہِ 8، 1، 2، 3 تہٕ ہیٚرِم 1، 2، 3، تہِ چھُنہٕ سُہ مُراد۔ نہ۔ تہٕ واضح گوٚو تۄہہِ، اور اوٚدُر حصہٕ کُس کُس چھُ اَسہِ؟ 8 تہٕ 8۔ ییٚلہِ کہِ زَن 8 بۄن تہِ چھِ اَسہِ 9، 10، 11، 12، 13، 14، ہیٚرمِس تہِ چھِ 8، مطلب، ہیوٚر ہیوٚر کھسان۔ اَسہِ چھُنہٕ تِمَن سۭتۍ تعلُق کِہیٖنۍ۔ واضح گوٚو تۄہہِ حض؟ گوٚو، اگر أسۍ پننہِ جایہِ اینڈ پویِنٛٹ تھاوو خشکی ہُنٛد 7، تہٕ اَسہِ چھُ 7س پٮ۪ٹھٕے یہِ حض یہِ، مٲنِو تُہۍ، خشکی والے زٕ وٕٹھُک پورشن پانہٕ ؤنۍ رلان، اَتٮ۪ن نیرِ اَسہِ میٖم۔ اور با چھُ اَسہِ نیران، یُس 8تھ پورشن أدریارُک سٹارٹنگ چھُ آسان، خلاص، تَتٮ۪ن نیران اَسہِ۔ گوٚو با اور ام۔ مگر میٖمَس ووٚن اَسہِ اوترٕ، میٖمَس اندر، میٖم پران پران ہسا گژھِ بیٚیہِ نستہِ ہِنٛدِ خیشوم، نیزل کیوٹی یَتھ تُہۍ وَنان چھِو، بانسا یَتھ أسۍ پَنٕنۍ اُردو پٲٹھۍ چھِ وَنان، اَپٲرۍ گژھِ اِنسانَس ضروٗری کیٛاہ نیرُن؟ آواز۔ گوٚو، اگر أسۍ پَرو نا میٖم، یہِ چھُ ضروٗری، اَتھ چھُ کھٕنٛکھل کٲشِر پٲٹھۍ چھِ أسۍ وَنان گُناہ کَرنَس کھٲنٛکھ کَرُن۔ کٲشرِ پننہِ زبانہِ منٛز کیٛاہ چھِ أسۍ وَنان گُناہ کَرنَس؟ شاباش۔ کھٲنٛکھ یَتھ أسۍ وَنان چھِ، وَٹ ایٚوَر کیٛاہ تہِ وَنان چھِس، کھٲنٛکھ چھِ أسۍ تقریٖباً تَتھ وَنان، یعنی گُناہ کَرُن۔ ہاں، نعم۔ أم۔ گوٚو، اَمِچ آواز چھِ نٮ۪صٕف کَپٲرۍ ادا گژھان؟ نستہِ کِنۍ آواز گژھان۔ گوٚو، تَوَے کوٚر اَسہِ پٔتمہِ لَٹہِ تہِ بیان، میٖم چھُ سُہ لیٹر، حرف، یَتھ علماء تجوید چھِ لیکھان کہِ نٮ۪صٕف ہسا چھُ یہِ شفوی اور نٮ۪صٕف چھُ یہِ خیشومی۔ کیٛاہ چھُ؟ شفوی میٖنٕز یہِ چھُ وُٹھس سۭتۍ تعلق تھاوان، اور خیشومی یعنی بانسی، اردو پٲٹھۍ وَنو أسۍ بانسی، تہٕ یہِ چھُ أتھۍ سۭتۍ نٮ۪صٕف، کہِ نٮ۪صٕف آواز نیرِ تَپٲرۍ اور بیٚیہِ چھُ مخرج اَمیُک یۄس یہِ نٮ۪صٕف کَپٲرۍ حظ ادا گژھان؟ وُٹھو سۭتۍ۔ واضح کوٚر حظ؟ تیٚلہِ حظ پٔرِو أم۔ نارمل سافٹ انداز اندر۔ أم۔ أم۔ بلکہِ باہس تہٕ میٖمس گژھِ نہٕ تقریٖباً فرق پرنس منٛز کٕہٕنۍ، الا نستہِ کِنۍ نیرِ میٖمس آواز۔ أب۔ أم۔ مطلب معموٗلی دار اکھ چھِ گژھان فرق ہۄتھ، ییٚمہِ ابتداہس منٛز بیان کوٚر، نعم۔ أم۔ اور سۭتۍ ووٚن اَسہِ کُس چھُ بیٚیہِ اَسہِ حروفِ شفویہ منٛز یُس اوترٕ پوٚر، أسۍ چھِ فی الحال رِپیٖٹ کران پٔتِم۔ واو۔ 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 اگرے واوس بہٕ زبر تھاوٕ، و۔ اوترٕ کیٛاہ ووٚن اَسہِ؟ دۄنوَے وٕٹھۍ گژھن پانہٕ ؤنۍ گولٲیی منٛز رلٕنۍ، مگر ناتمام۔ اور ناتمام کیٛاہ گوٚو مُراد؟ مثال کے طور پر زن چھُ، یہِ چھُ مےٚ پین اَتھس کٮ۪تھ، چھُنہ مثال حظ؟ یا مثال، یہِ چھُ مسواک۔ اگرے بہٕ ٲسس منٛز بَرٕ نا یِتھ پٲٹھۍ، وٕچھِو، و، و وَنان وۄنۍ چھُنہٕ مےٚ وُٹھ گژھان گول، اور بیٚیہِ چھِ واو زبر، واو زیٖر، وی، یہِ پَران پَرنہٕ گژھِ یہِ واو، ییٚمہِ ساتہٕ أسۍ حرکت سان چھِنہ پَران، حرکت سان، یعنی زبر زیر پیش، یہِ گژھِ نیرُن تھوڑا وُٹھ کیٛاہ؟ نٮ۪بر کُن۔ چھُنہ اوترٕ آمُت کرنہٕ، إلى الأمام، یعنی انضمام الشفتين إلى الأمام، انضمام الشفتين إلى الأمام، کہِ دۄنوَے وُٹھ گژھن پانہٕ ؤنۍ ضم گژھٕنۍ، مگر برٛونٛہہ کُن نیٖرِتھ۔ اور سیوٚدُے کتھا، یِم چھِنہٕ پانہٕ ؤنۍ رلان۔ گولٲیی منٛز ییٚلہِ رلاوکھ، اتھ چھُ منٛزس، وٕچھ، اگرے بہٕ یژھٕ نا یہِ دٲخل کرُن ٲسہٕ کِنۍ مسواک، مثلاً، و، گولٲیی منٛز رلیو، مگر یہِ رلیو کمپلیٖٹ، یہِ چھا یِتھ پٲٹھۍ رلان سُہ یِتھ پٲٹھۍ؟ نہ، منٛزس چھُ روزان اتھن تھوڑا پورشن یَلَے، یَپٲرۍ بہٕ مسواک ہیٚکہٕ اصل پٲٹھۍ دٲخل کٔرِتھ۔ او، او نہٕ کینٛہہ، أسۍ وَنو و۔ واضح گوٚو تۄہہِ حظ؟ گوٚو گولٲیی منٛز چھِ رلان، یُس اوترٕ لیوٚکھ اَسہِ ییٚتٮ۪ن کہ دونوں ہونٹ ملے، دونوں ہونٹ باہر کی طرف گولائی میں آپس میں ملے مگر ناتمام۔ اور ناتمام چھُ یہِ مُراد کہِ أسۍ ہٮ۪کو پینسل، پین، یِم تیٖژاہ پورشن ہیٚکہِ اَپٲرۍ یہِ خٲلی روٗزِتھ اور تِتھَے پٲٹھۍ چھُ واو نیران تہِ۔ و، وی، وُ۔ واضح گوٚو تۄہہِ حظ؟ نہ۔ طیب۔ تَمہِ پَتہٕ لیوٚکھ اَسہِ بیٛاکھ اَکھ حرفن کُس؟ ف۔ ف۔ کیٛاہ؟ ف۔ فاہس کیٛاہ چھُ مخرج؟ اَسہِ لیٚکھ اوترٕ دَنٛد۔ ثنایا علیا لیٚکھ اَسہِ یِمَن ییٚٹھٮ۪ن دۄن دَنٛدَن ناو۔ جاوید صٲب۔ ثنایا علیا۔ وُٹھن تہِ لیٚکھ اَسہِ اوترٕ ناو۔ یُس یہِ بٔنِم وُٹھ چھُ اَسہِ، خُشکی والا حصہ تہٕ أنٛدروٗن چھُ، أنٛدروٗن حصہ ؤنۍتوس یا تٔری والا حصہ ؤنۍتوس۔ ثنایا علیا کے کناروں کو نچلے ہونٹ کے تری والے حصے سے، یا نچلے والے ہونٹ کے، نیچے والے ہونٹ کے، کیٛاہ تہِ ؤنۍتو، تُہۍ پٲٹھۍ سمجھان چھُ اَسہِ، تری والے حصے سے ملا کر کن کو ملانا ہے؟ ثنایا علیا کے کناروں کو نچلے ہونٹ کے تری والے حصے سے ملا کر ف ادا ہوتا ہے۔ ف، پٔرِو۔ ف، اف۔ نارمل انداز منٛز۔ اف۔ سختی چھنہٕ اَنٕنۍ پننِس ٲسس، پننِس کُنہِ تہِ پورشنس منٛز، مطلب بٕتھِ کِس کِہیٖنۍ۔ If, if, ف۔ اوترٕ تہِ ووٚن اَسہِ فا چھُنہٕ پَرُن یہِ۔ واضح گوٚوا تۄہہِ حظ؟ ف، ف۔ نعم، ف۔ طیب۔ آز چھِ أسۍ وۄنۍ حروفِ الحلقیہ۔ طیب۔ الحروف الحلقية۔ چھِ أسۍ یَتھ عربی پٲٹھۍ وَنان، ہاں؟ اُردو پٲٹھۍ کیٛاہ وَنہوس؟ ہاں؟ اُردو پٲٹھۍ چھِ یَتھ وَنان، اَسہِ چھُ مُراد اُردو پٲٹھۍ یہِ تہِ سَمجھِتھ، حرج چھُنہٕ کِہیٖنۍ۔ حروفِ، ہاں، حلقی۔ حروفِ حلقی۔ اگر تۄہہِ یاد آسہِ، اوترٕ چھِ أسۍ حلق، ہوٚٹ، تٔمِس سۄ شکل قدرے لیٚچھمٕژ چھَنہٕ حظ؟ ۂٹِس کٔژ پورشن چھِ اَسہِ؟ مخرج کہِ لحاظ کٔژ پورشن چھِ اَسہِ؟ ترٛےٚ۔ اَکھ گوٚو ابتدائی حلق، بیٛاکھ کیٛاہ گوٚو؟ وسطی حلق، بیٛاکھ کیٛاہ گوٚو؟ انتہائی حلق۔ اور عربی پٲٹھۍ چھِ أسۍ وَنان ابتدائی حلقس ادنیٰ حلق تہِ۔ اور وسط گوٚو أسۍ وسط حلق، وسط الحلق یعنی گلے کا بیچ۔ تی کیٛاہ گوٚو؟ اقصی الحلق یعنی گلے کا آخری حصہ یا دوٗر والا حصہ۔ تہٕ علی کل حال، اَتھ منٛز چھِ أسۍ نیران کٔژ حرف حظ؟ شےٚ۔ ہمزہ، ہا۔ عین، حا۔ غین، خا۔ واضح گوٚو تہِ حظ؟ ہمزہ، ہا۔ یِم چھِ اَسہِ سٲری حروٗف، شٮ۪نوَے حروٗف کَتہِ پٮ۪ٹھ نیران؟ ہَٹہِ پٮ۪ٹھٕ، حلقہٕ پٮ۪ٹھٕ۔ مگر یِمن چھِ پنٕنۍ پنٕنۍ مین چھِ یِم کَتہِ پٮ۪ٹھ؟ اَمی، مٲنۍتو تُہۍ، اَمی پورشن منٛز نیران۔ مگر وۄنۍ چھِ ۂٹِس منٛز یِمن الگ الگ جایہِ۔ یِتھ پٲٹھۍ أسۍ مسجد پاکس منٛز چھِنہٕ حظ یَتھ کوٗن، بیٛاکھ گوٚو یَتھ کوٗن، مگر چھِنہ مسجد سٲرٕے۔ گۄڈٕنیُک صف تہِ چھُ مسجد، دوٚیِم صف تہِ چھُ مسجد، ترٛیٚیِم صف تہِ چھُ مسجد، مگر پتہٕ چھُ گۄڈٕنیُک صف، زٕ صف، ترٛیٚیِم صف، مثالے یِتھ پٲٹھۍ۔ گۄڈٕنیتھ کُس حرف چھُ اَسہِ؟ سہل حرف، ہمزہ تہٕ ہا، کیازِ أسۍ یِمو نہٕ بۄنہٕ پٮ۪ٹھٕے اَتہِ ادا کران۔ کیازِ وَنیٛاو مےٚ أتی یِہوٚے سہوٗلیت موٗجوٗب اَسہِ۔ طیب۔ ہمزہ، ہا۔ انتہائے حلق۔ انتہائے حلق کتھ چھُ مُراد؟ یہِ چھا لاسٹُک حلق کِنہٕ گۄڈٕنیُک حلق؟ اگر أسۍ یِتھ پٲٹھۍ ییٚتھس ہٹِچ تھوڑا بہت کیٛاہ بناوو؟ شکل تہِ بناوو۔ اَسہِ کٔژَن حِصَن منٛز کوٚر اوترٕ تقسیٖم؟ فِلحال نا پننہِ سمجھنہٕ خٲطرٕ۔ گوٚو ہمزہ ہا کتہِ نیرِ اَسہِ ییٚلہِ؟ ییٚتہِ۔ عین ہا منٛزس۔ تہٕ غین خا واضح گوٚو تۄہہِ حظ؟ انتہائی حلق سے، ہاں، ہمزہ اور، ہاں، ہا۔ یہِ چھُنہ وَنان أسۍ ہمزہ اَتٮ۪ن سپیلنگ لحاظہٕ لیوٗکھمُت۔ ہمزہ اور ہا انتہائی حلق سے، یعنی أسۍ آے بۄن پٮ۪ٹھ ہیوٚر ہیوٚر گژھان۔ أسۍ ہٮ۪کو ہیٚرِ پٮ۪ٹھ تہِ لیکھِتھ، مگر اَسہِ چھُ وٕنکیٚس یَپٲرۍ ترتیٖب یَتھ گژھان ہمزہ، ہا، عین، حا، غین، خا، تَمہِ موٗجوٗب سہوٗلت۔ ہمزہ اور ہا ادا ہوتے ہیں۔ یِم چھِنہ زٕ حرف۔ طیب۔ یہِ تھٲیتو الگٕے، یہِ چھُنہٕ اَسہِ یَتھ سۭتۍ کِہیٖنۍ۔ تَلہٕ حظ مثال دِیِو۔ وٕچھِو، اَتھ منٛز دۄیہِ قٕسمہٕ مثال۔ ہمزہ زبر، یہِ کوٚت تہِ زین، اَسہِ چھُ اَمہِ چھُنہٕ اَسہِ آواز کَڑٕنۍ۔ یِتھ پٲٹھۍ أسۍ وُمبرِ ووت نا، مطلب، یُس دَپان، نہ حظ، مےٚ چھُنہٕ پوٚرمُتُے کُنہِ جایہِ، تٔمِس دَپو، ژٕ پَر اَ، یُس سُہ پَرِ، تی چھُ 100% کلیئر۔ یہِ پٔرِو اَ۔ زَن چھُو تۄہہِ کٲشِر پٲٹھۍ کِہیٖنۍ نہ، تۄہہِ چھُنہٕ سونٛچنُے أسۍ کیٛاہ چھِ پَران۔ اَ۔ کٲشِر مثال اگر أسۍ وَنو، أسۍ چھِنہ ییٚتہِ کٲشِر بِہِتھ، أسۍ تیٚلہِ چھِنہ وَنان، تَلہٕ حظ، یہِ کیٛاہ چھُ؟ یہِ چھُ اَل۔ مثال حظ، اَل یُس رَنان چھِ، اَل۔ اَتھ منٛز چھِنہ أسۍ گۄڈٕ یہِ اَ استعمال کران۔ تۄہہِ چھُو اَتٮ۪ن کانٛہہ خاص دٮ۪ماغَس منٛز گۄڈٕنٮ۪تھ، نہ حظ، مےٚ چھُ گۄڈٕ فلٲنی پورشنَس پٮ۪ٹھ مخرج کِس واتُن تہٕ تَتہِ پٮ۪ٹھ پَرٕ بہٕ یہِ نہ۔ تُہۍ چھِو سیوٚدُے کَران۔ اَل، اَتھٕ۔ مثال، آس۔ فار ایگزامپل حظ، أکیٛاہ پَکان حظ چھُس، آس، آس۔ اَمہِ ساتہٕ أسۍ چھِنہ ہمزہ سۭتۍ یِم شروٗع کٔرۍ یِم حرف۔ اَمہِ ساتہٕ یہِ چھِ أسۍ بالکل مخرج پٮ۪ٹھَے کَڑان۔ مگر اَمیُک مخرج کیٛاہ چھُ؟ انتہائی حلق۔ اَ، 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 اَ نہٕ کینٛہہ، عین چھُنہٕ یہِ۔ سیوٚد یِتھ پٲٹھۍ تۄہہِ وُمبر ووت نا پَرٕنۍ یہِ۔ یَتھ کیٛاہ چھِ أسۍ وَنان؟ کٔژ؟ اَکھ اَتھٕ۔ گۄڈٕ یَتھ دۄنوَے حرف چھِ، دۄنوَے چھِ، اکھ تہِ ہمزہ سۭتی، اَتھ تہِ ہمزہ سۭتی۔ تۄہہِ چھا مےٚ سمجھ یِوان؟ امام صٲب آو۔ ای آ۔ امام آو۔ تۄہہِ چھُ، یہِ چھُنہ ہمزہ سۭتی گژھان؟ بہٕ چھُس مثال کٲشِر پٲٹھۍ تۄہہِ سمجھ کٲشِر۔ یہِ چھُ کپٲرۍ کھسان؟ مےٚ دوٚپ گۄڈَے پٔتمہِ لٹہِ، یہِ چھُنہٕ سینے کی جانب چھُنہٕ مُراد کہِ یہِ چھُ سیٖنہٕ پٮ۪ٹھ کھسان۔ یعنی یہِ چھُ وَنان کہِ یُس ہسا سیٖنہٕ کہِ طرفہٕ ہوٚٹ چھُ، یعنی ییٚتٮ۪تھ۔ تُہۍ پٔرِو آ۔ یِتھ پٲٹھۍ تُہۍ عمر اوس پَران۔ آ۔ نہ، اگر ییٚتٮ۪ن یَتھ تھاوو زیر حظ مثال۔ ہاں۔ ای۔ اگرے بہٕ پیش تھاوٕ یَتھ۔ او۔ اور یہِ ہٮ۪کہٕ بہٕ یِتھ پٲٹھۍ تہِ لیکھِتھ۔ ہمزہ زبر۔ آ، پٔرِو۔ آ۔ اگرے کٲشرِس ناو مثال کے طور ابرار، فار ایگزامپل، أسۍ چھِ لیکھان یِتھ پٲٹھۍ، ا، ابرا، ہے نا، ا۔ کٲشرِس ناو ابراہیم، یِتھ پٲٹھۍ چھِ لیکھان، پٔرِو، ابراہیم، ای۔ اَتھ چھُنہ گۄڈٕنیُک اَسہِ لفظ ضوٚرَتھ، ای۔ اَتھ تۄہہِ گوٚوا سختی کینٛہہ ۂٹِس؟ کُنہِ جایہِ چھِنہٕ سختی گژھان، البتہ نارمل چھِ پَرُن۔ تۄہہِ آسہِ پیش۔ ہمزہ پیش، او۔ یا یہِ چھِ ہمزہ زبر زِ انس، چھِنہ؟ انس رضی اللہ عنہ۔ احمد، یا احمد، ا، انس۔ طیب، ابراہیم، اندلس۔ اوس نا سپینس گۄڈٕ کیٛاہ ناو؟ اندلس۔ اوس نا اندلس، اندلس ٲسۍ وَنان، وۄنۍ چھُ پیش تہِ اندلس۔ یعنی ہمزہ زبر ا، اندلس۔ طیب، الف پیش تہِ ؤنِو کانٛہہ مثال پننہِ حسابہٕ؟ اترجہ، مثلاً، اترجہ، استاد۔ اردو پٲٹھۍ استاد، عربی استاذ۔ آو تۄہہِ سمجھ؟ علی کل حال، او، او، پٔرِو سیوٚدُے، او۔ طیب۔ وۄنۍ ہیٚکہِ گٔژھِتھ یہِ ہمزہ تہِ کُنہِ ساتہٕ۔ ہمزہ، ہمزہ زبر، ا، سیوٚدُے۔ ا، سختی گژھِ گژھٕنۍ۔ ا، کیٛاہ؟ ا، یعنی عینٕچ آواز گٔژھ نہٕ نیرٕنۍ۔ واضح گوٚو تۄہہِ حظ؟ گوٚو یِتھ پٲٹھۍ أسۍ وُمبرِ چھِنہ پَران أسۍ ا، ای، او، یہِ چھُ پانَے نیران کَتہِ پٮ۪ٹھ؟ انتہائی حلقہٕ پٮ۪ٹھ۔ واضح گوٚو تۄہہِ حظ؟ پٔرِو ا۔ وۄنۍ چھِ أسۍ ییٚمہِ ساتہٕ چھِنہ الحمد شریف پَران، تَتھ منٛز چھِ أسۍ پَران ہمزہ وصلی، سُہ چھُنہٕ اصلی تَتھ کینٛہہ، مگر تیٚلہِ تہِ چھُ سُہ ہمزٕے، تَمہِ ساتہٕ زَن اگر چھُ وصلی چھُ، تَتہِ چھِ أسۍ پَران ال، أسۍ چھِنہ پَران الحمد۔ تَمہِ ساتہٕ أسۍ گۄڈٕ یہِ ال پَرو، یہِ چھُ پَرُن بِلکُل یِتھ پٲٹھۍ تۄہہِ وُمبر اوس پَران، ال، پٔرِو۔ ا۔ ہمزہ چھُ مخرج بِلکُل، مطلب، کانٛہہ دَپہِ اَتھ چھُنہٕ مخرجی، یہِ چھُ یِتھ پٲٹھۍ ژےٚ کھوٚتمُت، یِتھ پٲٹھۍ تہِ چھُنہٕ مخرج چھُ اَتھ بِلکُل پَرُن، البتہ یہِ چھُ نیران سارنٕے ٹھیٖک، یہِ چھُ نیران سارنٕے ٹھیٖک۔ نہ، واضح گوٚو تۄہہِ حظ؟ نہ۔ دوٚیِم کُس چھُ اَتھ لفظ سۭتۍ؟ ہا۔ ہا زبر؟ ہا۔ کُس ہا؟ سیوٚدُے۔ أسۍ چھِ وَنان حظ، اردو پٲٹھۍ کیٛاہ چھِ یَتھ وَنان؟ یہ میرا ہاتھ ہے۔ ییٚمہِ ساتہٕ یہِ ہاتھ تُہۍ پَران پَران چھِو نا یہِ ہے پَران، تُہۍ چھِو اَتھ کَران ہاتھ ہے کِنہٕ ہاتھ ہے؟ نارملی یِتھَے پٲٹھۍ چھُ برابر، یِتھ پٲٹھۍ تُہۍ وُمبرِ اوس نا پَران ہے۔ دُچشم زبر ہا، ہا زبر ہا، برابر چھُ یہِ سیوٚدُے مخرج چھُ نیران ابتدا، انتہائی حلقہٕ پٮ۪ٹھ نارملی۔ ہاتھی، مثال حظ کٲشِر پٲٹھۍ، ہوٚس، ہتھوڑا، سمجھو تُہۍ؟ ہِنٛد، ہاتھ، یہِ چھُس بہٕ اردو کٲشرِ کتھٕ کران لفظِ ہے سۭتۍ۔ وۄنۍ چھُ اَسہِ پَرُن عربی۔ ہا زبر، ہا۔ ہمزہ۔ اَتھ چھُ ناو، اگرے ہا زبر ڈبلیو، ہمزہ۔ اکھ گوٚو حمزہ، ہے سۭتۍ، حمزہ رضی اللہ عنہ۔ یہِ چھُ ہے سۭتۍ۔ یُس حظ ہمزہ اَتٮ۪ن چھُ، ہمزہ۔ ہا، پٔرِو، ہا۔ ہذا۔ ہذا۔ چھُنا؟ هذه جهنم التي تكذب بها المجرمون۔ هذه، ہا، ہا۔ تُہۍ پٔرِو سیوٚدُے ہا۔ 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 یہِ چھُ نارملی پانے نیران، ٹھیٖک، انتہائی حلقہٕ پٮ۪ٹھ۔ ا، ہا۔ ا، ہا۔ تَلہٕ حظ یَتھ تہِ زیر تہِ مثال حظ، اَسہِ چھُنہٕ زیادٕ کینٛہہ، چھُنہ یِم۔ ہا کسرہ، ہا زیر، ہی۔ ہا ضمہ، یا اَتھ ہا پیش، ہو۔ طیب، ہمزہ زبر ا، بیٚیہِ تھٲیتوس ہا سۭتۍ سکوٗن وول۔ اہ، کیٛاہ؟ اہ نہٕ کینٛہہ۔ اہ، اہ۔ تُہۍ چھِو گژھان ہوش ترٛاوان۔ تَلہٕ ترٛٲیِو ہوشانہ۔ مثال یہِ سمجھن خٲطرٕ، وۄنۍ کیٛاہ کَرو، یہِ چھِ پرٛیکٹِس۔ اہ، اہ، یعنی ہا۔ تۄہہِ چھا سمجھ؟ ہا۔ اَسہِ منٛز چھُ کانٛہہ اَسان تہِ، ہا، ہا۔ ہا، ہا۔ آو تۄہہِ سمجھ؟ ہا۔ اہ۔ یِم چھِ کٔرۍ پٲٹھۍ زٕ بارٕنۍ زٕ لَرِ لوٚٹ یا بیٚنہِ زٕ ؤنۍتوکھ۔ اَکی مخرج پٲٹھۍ نیران۔ اہ۔ تھپھ زٕ کٔرِتھ۔ اہ۔ اہ وغیرہ، یہِ چھُنہٕ کَرُن۔ ہا، آ۔ اگر یِمن بہٕ کھڑا زبر تھاوٕ، آ، آدم، چھِنہٕ حظ وَنان؟ آدم۔ چھِنہٕ حظ وَنان أسۍ؟ آ۔ طیب۔ ہا، ہارون۔ چھِنہٕ حظ؟ اَسہِ چھِ زٕ پیغمبر۔ اَکھ چھُ، مطلب، آدم صٲب، آ۔ ہا۔ یا یِتھ پٲٹھۍ تُہۍ لیکھِو کھڑا زبر۔ آ، یِتھ پٲٹھۍ تُہۍ نارملی۔ آ، ہا۔ واضح گوٚو یہِ حظ۔ گوٚو ہمزہ تہٕ ہاس کیٛاہ چھُ؟ انتہائی حلق، انتہائی حلق۔ گوٚو بیٚیہِ تھٲیِو تُہۍ پننہِ لحاظ یاد، یِتھ پٲٹھۍ أسۍ وُمبُر اوس نا آ تہٕ ہا پران نارملی، یَتھ منٛز أسۍ کانٛہہ پریشٲنی چھِ کران پٲدٕ کِہیٖنۍ، مطلب یہِ چھُ نیران سارنٕے سیوٚدُے، آ ہا، یِتھَے پٲٹھۍ چھُ ہا الف ہمزہ تہٕ ہا پرُن۔ واضح گوٚو تۄہہِ حظ یہِ؟ یہِ توٚروا تۄہہِ؟ طیب، یہِ نناوا؟ نہ۔ اَمہِ پتہٕ چھِ أسۍ بدل زٕ حرف، کٕم حرف؟ عین تہٕ حا۔ طیب۔ عین۔ وٕچھِو، یِم چھِ اَسہِ جورٕ جورٕ یِم حرف۔ کیٛاہ چھِ اَسہِ یِم؟ چھِنہ، اَسہِ چھِ اَکی تیٖر سۭتۍ کٔژ شِکار گژھان؟ زٕ۔ عین چھُ واریاہ اہم لفظ۔ أڑۍ چھِ برادر طلاب العلم، أسۍ چھِ سٲری طلاب العلم پانہٕ ؤنۍ بِہِتھ۔ أڑۍ چھِ عین پرنس اندر بعض اوقات ایگزیجریشن کران، غلو کران، حد کھۄتہٕ زیادٕ امِچ آواز کڑان، تہِ تہِ چھُنہٕ صحیح۔ اور کینٛہہ چھِ بالکلٕے کیٛاہ کران کٲم، تِم چھِ مطلب ہمزہٕچی آواز اتھ کڑان۔ تِمن نِش چھُنہٕ عینس تہٕ ہمزہس فرقہ۔ ہُم تہِ چھِ غلط کران، اور یِم حد کھۄتہٕ امِچ آواز چھِ، واریاہ طلاب العلم چھِ وٕچھمٕتۍ، تِم چھِ زن ییٚلہِ ٹینس بال چھِ أسۍ ترٛاوان سیٖمٹس پٮ۪ٹھ، تتہِ کیٛاہ چھُ گژھان سُہ؟ ٹِنۍ۔ یِتھے پٲٹھۍ ییٚلہِ عینٕچ آواز کڑان، سُہ وٕچاپ زیادٕ نا، سُہ ٹاس ہیوٗ کڑان۔ اکھ گٔیا وٕنکیٚس أسۍ ہیٚچھنس منٛز، طلاب الاستاد چھُ تھوڑا بہت امہِ موٗجوٗب کران کہِ تاکہِ طلابن گژھِ واضح۔ مگر بعض اوقات چھِ قرآنٕکۍ تلاوت یُس قُرات چھِ آسان کران، کینٛہہ طلاب العلم پنٕنۍ، یِم چھِ وٕچھان أسۍ، تِم چھِ غلو کران عین پرنس اندر، تہِ چھُنہٕ صحیح کِہیٖنۍ۔ علی کُلِ حال، عینُک مخرج کیٛاہ لیکھو؟ کیٛاہ چھُ عینس مخرج حظ؟ وسطی حلق سے۔ کُس کُس؟ أتھۍ لیوٚکھ یہِ سے یَتھ۔ وسطی حلق سے، ہاں، اَتھ چھُ گوٚمُت أتھۍ سے مٔشِتھ اَتھ لیکھُن نا ہُتھ۔ طیب، وسطی حلق سے، ہاں۔ کُس کُس؟ عین، ہاں، اور حا ادا ہوتے ہیں۔ صبر۔ تیٚلہِ حظ وٕچھِو، أسۍ دِمو اَمِچ مثال۔ ہمزہ، عین زبر، وٕچھ، اَسہِ چھِ زٕ حرف، اَسہِ چھِ وٕنکیٚس زٕ حرف، دۄن مخرج، مطلب، یا اکھ چھُ کَمہِ پٮ۪ٹھ نیران؟ انتہائی حلقہٕ پٮ۪ٹھ۔ یا کَتہِ پٮ۪ٹھ نیرِ؟ آ۔ کیٛاہ؟ آ۔ آ گوٚو گۄڈٕنٮ۪تھ، وۄنۍ اَسہِ چھُنہٕ وۄنۍ یہِ سختی کَرٕنۍ کینٛہہ، اَمہِ کھۄتہٕ کٔرِو سہل۔ یہِ چھُنہ عین حظ؟ پٔرِو۔ انعمت۔ نہ، وٕچھِو، اگرے أڑۍ چھِ پران یِتھ پٲٹھۍ غلطی سان، یہِ چھُ صحیح۔ أڑۍ چھِ پران آواز، یَتھ تھاوو زبرٕے، یِتھ پٲٹھۍ گژھِ سہل۔ تَلہٕ حظ، بٔنِم کیٛاہ چھُ لیکھِتھ؟ شاباش، بٔنِم اکھ حظ۔ یہِ چھُنہ ییٚتٮ۪ن تہِ ہمزہ۔ اگر أسۍ ییٚتٮ۪ن تہِ پوٚر نا عینس ہمزٕچی آواز، فرق کیٛاہ روٗز تیٚلہِ؟ یہِ گوٚو انعمتا، ہُتہِ چھُ لیکھِتھ سانہِ حساب تیٚلہِ انعمتا، مگر فرق چھَنہ کَرٕنۍ حظ۔ یہِ چھِ عین کِنہٕ ہمزہ ہیٚرِ کَنہِ؟ یہِ سورۃ الفاتحُک حصہٕ چھُ، سُہ کیٛاہ چھُ؟ عین۔ پٔرِو ان، نارملی ان، مطلب، تَلہٕ حظ اَتٮ۪ن ان، مطلب، یُس یہِ ان، ان، عم۔ تھٲیِو تُہۍ، یہِ چھُنہ اوٚنٛگٕج، وسط حلق، ییٚتٮ۪ن یُس گۄڈٕ لَگہِ چھُ، اَتٮ۪ن کٔرِو تُہۍ، مطلب، اَتٮ۪ن اوٚنٛگٕج تُہۍ اَتھِ سۭتۍ، پٔرِو آ۔ یہِ گژھِ وایبریٹ ہیوٗ تھوڑا گژھُن۔ انعمت، عمت۔ اَتھ چھِ سارنٕے کَرٕنۍ ٹراے گَرِ حظ۔ عمت۔ اکھ گوٚو غلط، غلط۔ مثال، انعمت، بیٛاکھ گوٚو ان، تُہۍ بوٗزِو گۄڈٕ دۄنوَے حظ۔ اکھ گوٚو غلط۔ أنعمت، یہِ گوٚو معنی ہمزہ، ہمزہ۔ یہِ چھُ غلط، یہِ چھُ حرام۔ یہِ معنی چھُ أسۍ قرآنس غلط کران۔ بیٛاکھ گوٚو یُس صحیح چھُ، أنعمت، أنعمت، عین، عین۔ چھُنہ، تۄہہِ چھُ فرق گژھان؟ عین۔ أنعمت، أن، عم، عم، عین۔ فرق چھا گژھان حض کِنہٕ نہ؟ وٕچھِو، اگر أسۍ وَنو ہمزہ زبر أ، عین زبر ع، أ، ع، أ، ع۔ یعنی ہمزہ زبر أ، عین زبر ع۔ یا یِتھ پٲٹھۍ چھِ أسۍ مثال، اَمِچ مثال دِوان۔ ییٚتٮ۪ن گژھِ زیادٕ اَصٕل یہِ۔ ساکنس پٮ۪ٹھ چھُ زیادٕ ٹھیٖک نیران۔ تَتھ پٔرِو۔ نعبد، نعبد۔ اگر کانٛہہ غلطی سان یِتھ پٲٹھۍ، نابود، تیٚلہِ وَنو سُے نابود۔ گوٚو نہ حض؟ یہِ چھُنہ ہمزہ بَنہِ تہِ ساکن۔ یا اگر وۄنۍ سکوٗن تہِ آسہِ، نعبود، یہِ چھُ حرام۔ یِتھ پٲٹھۍ تہِ چھُ یہِ غلط۔ نابود، یہِ چھُ غلط، بلکہِ کیٛاہ چھُ؟ نع، پٔرِو نوٗن عین۔ نعبد۔ نہ، عین کٔرِو واضح۔ نع۔ نع۔ تۄہہِ چھُ باسان عین ڈِفرنٹ نیران؟ نع۔ بود۔ عین۔ نعبد۔ نعبد۔ چونکہ وٕنکیٚنَس چھِ أسۍ پران، ییٚتٮ۪ن چھُ بعض اوقات ہیٚکہِ نہٕ حدٕ کھۄتہٕ زیادٕ نیرِتھ، چونکہ سمجھاونہٕ خٲطرٕ، مگر پتہٕ چھِ ییٚمہِ ساتہٕ أسۍ قرات، تُہۍ ییٚمہِ ساتہٕ تلاوت أسۍ کرو، پرٛٮ۪تھ کانٛہہ حرف گژھِ روزُن پننہِ اندازٕ، یہِ تَتھ شوٗبہِ قواعد و ضوابط، تِتھ پٲٹھۍ چھُ پَرُن۔ واضح گوٚو تۄہہِ حض؟ نعبد، نعبد۔ عین زبر ع، عین زیر ع، عین پیش عُ۔ طیب، وۄنۍ کٔرِو تُہۍ زٕ کامہِ فی الحال حض۔ أسۍ کرو کٲم، زبرِ سۭتۍ پرو ہمزہ تہِ تہٕ تَمہِ پتہٕ پرو یہِ تہِ، پتہٕ پرو زیرِ سۭتۍ انشاءاللہ، پتہٕ پرو یہِ تہِ سۭتۍ۔ پٔرِو۔ أ، ع، اُ، عُ، ا، ع۔ فرق چھےٚ نا گژھان؟ تۄہہِ وۄنۍ تھاوو یَتھ ہمزہ، یِتھ پٲٹھۍ نا؟ اگر یِتھ پٲٹھۍ پرو أسۍ، أ، سُہ جھٹکہٕ، أ۔ وۄنۍ اگر عینس تھاوو، ع۔ وٕچھِو، اکھ گوٚو ہمزہ تہِ، بیٚیہِ گوٚو عین تہِ ادا۔ ع، ع۔ چھُنہ گژھان؟ ع، ع، ہمزہ، پتہٕ عین۔ ع۔ نہ، اَتھ پٮ۪ٹھ گژھِ زیادٕ اَصٕل اَسہِ۔ نعبد۔ نعبد۔ شاباش، بیٚیہِ پٔرِو، تُہۍ پٔرِو حضرت حض۔ نعبد۔ عین، اکھ گوٚو غلط۔ نابود۔ یا أڑۍ چھِ پران، یہِ ہسا یہِ، نعبد۔ دۄنوٕنی صوٗرتن منٛز چھُنہٕ عین واضح گژھان۔ نعبد۔ إياك نعبد وإياك نستعين۔ چھِنہ أسۍ پران؟ إياك نعبد وإياك نستعين۔ نستعين، عین۔ نستعين۔ واضح گوٚو تۄہہِ حض؟ تُہۍ پٔرِو اَکہِ لَٹہِ نعبد سٲری۔ إياك۔ نہ، کوٗشِش چھِ کَرٕنۍ، مطلب، اَتھ چھِ شیخ علی عبدالرحمن الحذیفی حفظہ اللہ، امام المسجد النبوی صلی اللہ تعالیٰ علیہ وسلم، امام المسجد النبوی صلی اللہ علیہ وسلم، تِم وٕنکیٚنَس تہِ باقٲعدٕ حیات، اللہ تعالیٰ کَرِ عمرِ برکت۔ تِہُنٛد چھِ أسۍ ماشاء اللہ مرتل یِوان، یعنی اگر تُہۍ یوٗٹیوٗبَس پٮ۪ٹھ تہِ چھِو ماشاء اللہ وٕچھان، یا مصحف المدینہ، کانٛہہ تہِ کَرِ ڈاوُن لوڈ، پَتہٕ ییٚمہِ ساتہٕ تِم چھِنہ پَران، یا اَسہِ چھُ ماشاء اللہ شیخ ابراہیم الاخضر، تِم چھِ قرآن پَران واریاہ، مطلب، تِمو چھُ سٹیڈیوَس منٛز تَتہِ قرآن پوٚرمُت حض، یُس ملک فہد کمپلیکس چھُ، ماشاء اللہ، لطباعة القرآن الکریم، تَتھ منٛز چھُ تِمو پوٚرمُت تہِ۔ یعنی اَمہِ موٗجوٗب ییٚلہِ أسۍ بوزو نا، طلاب العلمن چھِ گژھان واریاہ بہتر۔ تَمہِ ورٲے چھِ سٲری قُرات، مگر یِمو چھُ پٔٹِکیوٗلرلی کَمہِ خٲطرٕ پوٚرمُت؟ تاکہِ طلاب العلم کَرن استفادہ، کِتھ پٲٹھۍ چھِ صحیح پروننسیشن حرفٕچ کَرٕنۍ۔ شیخ علی عبدالرحمن الحذیفی حفظہ اللہ اور بیٚیہِ چھِ شیخ ابراہیم الاخضر، یِم ٲسۍ، یہِ ہسا یہِ، یِم چھِ دۄنوَے ماشاء اللہ بٔڑۍ بارٕ قُرا، مسجد نبویِکۍ روٗدمٕتۍ، مدیٖنٕکۍ روٗدمٕتۍ، تہٕ وٕنکیٚنَس تہِ چھِ باقٲعدٕ حیات ماشاء اللہ۔ یُس شیخ علی عبدالرحمن حذیفی صٲبُن اگر بالخصوٗص بوٗزِو کہِ تۄہہِ گژھِ واضح یِتھ پٲٹھۍ نا صراحتاً تٔمِس سۭتۍ تِلاوت، مگر گژھِ آسٕنۍ حفظ سٕنٛز، تَتہِ گژھِ آسُن لیکھِتھ حفظ، تیٚلہِ گژھِ تۄہہِ سٲری قرات۔ پٔرِو، نعبد، نعبد۔ واضح گوٚو تۄہہِ حظ؟ نہ۔ طیب۔ مثال چھِ أسۍ بیٛاکھ۔ کَمِچ؟ حا۔ یہِ چھُ ہمزہ۔ اوترٕ چھُنہ اَسہِ پوٚرمُت، اگر تۄہہِ یاد آسہِ، ییٚلہِ الفس زبر آسہِ پٮ۪ٹھ کَنۍ، زیر آسہِ پٮ۪ٹھ کَنۍ، پیش آسہِ، مطلب زیر چھِ آسان برونٛہہ کَنۍ، تَتھ چھا ناو الف کِنہٕ ہمزہ پَتہٕ؟ گوٚو یہِ چھا وۄنۍ ییٚتٮ۪ن أسۍ ہمزہ پَران کِنہٕ زَن تہِ یہِ چھُ الف پَران أسۍ؟ ہمزہ۔ ہمزہ، حا، زبر، اح۔ گوٚو یہِ چھُ بۄنہٕ پٮ۪ٹھ ہیوٚر کھسان، چھُنہ؟ اح۔ یعنی انتہائی حلقہٕ پٮ۪ٹھ وسطی حلقس کُن۔ یہِ چھُ انتہائی حلقُک حرف، یہِ چھُ وسطی حرفُک۔ پٔرِو۔ اح۔ اح۔ وٕچھِو، اکھ گوٚو حا زبر ہ، بیٛاکھ گوٚو حا زبر ہ۔ اح۔ یہِ گوٚو اح۔ اگر یِتھ پٲٹھۍ لیکھِتھ، پٔرِو۔ ہا۔ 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 ہا کتہِ پٮ۪ٹھ نیرِ؟ انتہائی حلقہٕ پٮ۪ٹھ۔ اور یہِ اکھ ہا کتہِ پٮ۪ٹھ نیرِ؟ وسطی حلقہٕ پٮ۪ٹھ۔ یہِ تُہۍ کٔرِو ییٚتٮ۪ن سینٹرس یَتھ تھاوان۔ ہا۔ اح۔ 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 تھوڑا چھُنہ ژلان ییٚتھس۔ ہا۔ وۄنۍ پٔرِو تُہۍ یہِ اکھ ہا۔ ہا۔ اگر تُہۍ یہِ چھُنہٕ أسۍ بۄنہٕ پٮ۪ٹھ پوٚرمُت، یِتھ پٲٹھۍ وُمبر اوس پران ہا۔ تُہۍ وٕچھِو، یَتھ پٮ۪ٹھ چھُنہٕ تیُتھ اثر پٮ۪وان کِہیٖنۍ، یہِ چھُ نیران انتہائی حلقہٕ پٮ۪ٹھ۔ پٔرِو۔ اَسہِ پوٚر گۄڈٕ یہِ اکھ ہا، یُس انتہائی حلقُک چھُ، تَمہِ پَتہٕ چھُ اَسہِ یہِ وسطی حلقُک۔ ہا، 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 ہا۔ فرق چھِنہ گژھان؟ اح، اح۔ نعم۔ بعض اوقات چھِ طلاب العلم ہیٚچھنہٕ کِس برلس منٛز کُنہِ ساتہٕ غلو گژھان۔ اح، اح۔ یہِ چھُنہٕ صحیح، مگر واریاہ طلاب العلم چھِ، ییٚلہِ تِم چھِنہ پران، واریاہ چیٖز چھِ تِم پران، الحمد للہ، سُہ چھُنہٕ سُے واریاہ زیادٕ، مطلب، کھٔٹِس پٮ۪ٹھ اثر ترٛاوُن، یہِ چھُنہٕ صحیح۔ الحم، یہِ چھُنہٕ صحیح، یہِ چھُ غلط۔ یِتھ پٲٹھۍ چھُنہٕ ہاس حدٕ کھۄتہٕ زیادٕ نیرُن۔ الحمد، الحمد۔ واضح گوٚو تۄہہِ حظ؟ یعنی نارمل ہیٚٹِس پٮ۪ٹھ گژھِ نہٕ سُہ اثر گژھُن لگنُک تہِ پریشٲنی کِہیٖنۍ۔ واضح گوٚو تۄہہِ حظ؟ گوٚو یُس عین چھُ بیٚیہِ ہا چھُ، یہِ کتہِ پٮ۪ٹھ چھُ اَسہِ نیران؟ وسطی حلقہٕ پٮ۪ٹھ۔ عین، ہا، عین، ہا۔ بیٚیہِ پٔرِو، پٔرِو، عین، ہا۔ ہمزہ عین زبر، اع۔ ہمزہ ہا زبر، اح۔ پٔرِو، نعبد، نعبد۔ الحمد۔ نعم۔ اکھ گوٚو یُس أسۍ گۄڈٕنِکۍ دۄہ مثالہِ منٛز ییٚتٮ۪ن کَریو بیان۔ اکھ گوٚو یہِ اکھ ہا۔ الحمد۔ اور یہِ چھُنہٕ صحیح۔ بیٛاکھ گوٚو، ہاں۔ الحمد۔ اچھا، یہِ اکھ پَرُن کِنہٕ یہِ اکھ پَرُن؟ اچھا، یہِ اکھ پَرُن۔ یہِ چھُ اَسہِ مطلب سورُے فٲیدٕ خٲطرٕ صحیح۔ پٔرِو۔ الحمد۔ غلط اکھ۔ ہیٚچھنہٕ خٲطرٕ یُتھ اَسہِ ہاس گژھِ ریل سیل۔ الحمد۔ کٔژ حرف آیہِ یَتھ منٛز ہلکی اَسہِ؟ اکھ آو اَسہِ ہمزہ تہِ، بیٚیہِ ہا تہِ کتہِ پٮ۪ٹھ؟ انتہائی حلقہٕ پٮ۪ٹھ۔ الحمد۔ یہِ چھُ غلط اَسہِ، وۄنۍ چھُنہ الفس یوت، مگر یہِ چھُنہٕ اَسہِ پَرُن قرآن کہِ لحاظ کینٛہہ، یہِ سورہ فاتحہ کہِ لحاظ کینٛہہ۔ یہِ چھُ یِوان انتہائی حلقُک، مگر یہِ اکھ چھُ یِوان ہا وسطی حلقُک۔ الحمد۔ واضح گوٚو تۄہہِ؟ الحمد۔ نعم، ہا، الحمد۔ الحمد۔ اح، ہا۔ یہِ اکھ اکھ۔ ہا، ہا، ہا۔ فرق چھےٚ گژھان؟ ہا، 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 ہا۔ واضح گوٚو حظ؟ نعم۔ ہۄکھ چھُ الحمد۔ یہِ چھُ غلط، مگر یہِ چھُنہ ہیٚچھ مثال۔ أسۍ چھِ پَران عام پٲٹھۍ یی، الحمد حرام۔ الحمد مینز وَنیٛاو گۄڈٕنِکۍ دۄہ تہِ کیٛاہ گوٚو معنی الحمد؟ بنجر۔ نعوذ باللہ، للہ رب العالمین، نعوذ باللہ۔ چھُ کیٛاہ تَتہِ مُراد؟ الحمد، ہا، نعم۔ واضح گوٚو تۄہہِ حظ؟ نعم۔ تہٕ یِم کَتہِ پٮ۪ٹھ چھِ نیران دۄنوَے حروف اَسہِ؟ وسطی حلقہٕ پٮ۪ٹھ۔ واضح گوٚو تۄہہِ حظ یہِ؟ نعم۔ مثال چھُ تۄہہِ اَمِچ حظ۔ اور آلریڈی چھِ یہِ ترٛٮ۪نوَے سینڈ کٔرمٕتۍ کَتھ پٮ۪ٹھ اَسہِ؟ أزِکۍ۔ یُس اَسہِ اوترُک چھُنہ، سُہ تہِ ووت تۄہہِ اِنشاءاللہ۔ تہٕ یُس أزیُک لیسن چھِ أسۍ فِلحال پَران، یہِ تہِ چھُ آلریڈی، یہِ ہسا یہِ، تۄہہِ تام وٲتِتھٕے حظ۔ نہ۔ اَمہِ پَتہٕ چھِ اَسہِ کٕم زٕ حرف؟ غین تہٕ خا۔ یہِ چھُ اہم لفظ ییٚتٮ۪ن أسۍ ہیٚچھِنۍ۔ یِمن اندر چھِ أسۍ تھوڑا سٹل، یعنی یہِ ٹِلڈ اکھ تھوڑا ڈِفرنسیشن پٮ۪وان کَرٕنۍ۔ یہِ کَتہِ پٮ۪ٹھ نیرِ؟ ابتدائے حلق سے۔ کُس کُس؟ غین اور خا ادا ہوتے ہیں۔ غین، غائی۔ یُس اَسہِ اِنگلِش لیٹر چھُنہ I، یِتھ پٲٹھۍ چھِنہ وَنان کہِ مطلب I am، I am۔ یُس یہِ I چھُنہ I، یہِ چھُ آسان لیٖن، نرمی سان I, I, غائی، عین، غاین۔ اَتھ منٛز چھِ سیم یہِ ساوُنٛڈ، مطلب آیَن چھِ رٔٹمٕژ کَمِچ ساوُنٛڈ؟ عینٕچ تہٕ گٔے۔ یہِ چھُنہ اَتھ منٛز ساوُنٛڈ نیران لیٖنٕچ، مطلب صفت یَتھ وَنان چھِ۔ پٔرِو عین، عین، غاین۔ واضح گوٚو تۄہہِ؟ عین غین چھُنہٕ یہِ، عٲن غٲن چھُنہٕ یہِ۔ ہیٚکہِ ٲسِتھ بدل کُنہِ لینٛگویج منٛز، اَتھ کیٛاہ حرج چھُ؟ پَنٕنۍ لینٛگویج۔ کٲشِر پٲٹھۍ ہیٚکہِ ٲسِتھ عٲن غٲن۔ نو ڈاوُٹ، اَتھ کیٛاہ چھِ؟ اَسہِ چھَنہٕ پَنٕنۍ لینٛگویج عٲن غٲن۔ طیب، اُردو پٲٹھۍ ہیٚکہِ ٲسِتھ یہِ عین غین۔ اَتھ کیٛاہ پَرِ؟ لینٛگویج چھَنہ۔ چھُنہ سیوٚدُے عین غین اُردو لینٛگویج، ماشاء اللہ تبارک اللہ۔ أسۍ چھِ 99.9% کران ییٚتٮ۪ن اُردوکُے استعمال، چھِنہ حظ؟ اگر أسۍ کٲشِر چھِنہ، کٲشِر پٲٹھۍ مدر ٹنٛگ، اُردو چھِ اَسہِ نانہِ ٹنٛگ۔ کٲشِر پٲٹھۍ ماجہِ ہٕنٛز موج، یہِ چھِ گرینڈ مدر ٹنٛگ، چھِنہ حظ؟ أسۍ چھِ 99.9% کَمیُک سہارٕ نِوان؟ تَلہٕ حظ کٲنٛسہِ لیکھِو چِٹھۍ، پَتہٕ لیکھِوس کٲشِر پٲٹھۍ۔ گۄڈٕ نہ پَرِ سُے، نہ تَگہِ یورَے لیکھٕنۍ۔ مثالے حظ، الا یِم چھِ لیکھن وٲلۍ چھِ۔ گوٚو، تَمہِ چیٖزُک چھُ تھاوُن پوٗرٕ اَسہِ خیال۔ تہٕ علیٰ کُلِ حال، مگر ییٚلہِ أسۍ عربی پَرو، عربیَس منٛز چھُنہٕ یہِ غٲن، نہ چھُ یہِ غین، بلکہِ یہِ چھِ غاین۔ یعنی أسۍ چھِنہ I, غاین، عین۔ واضح گوٚو تۄہہِ حظ؟ عین، غاین۔ طیب، تۄہہِ وۄنۍ چھُ اہم لفظ۔ ابتدائے حلق سے غین اور خا ادا ہوتے ہیں۔ اَتھ چھُ بیٛاکھ چیٖز تھاوُن یاد، مثال۔ ہمزہ غین زبر، طیب۔ تہٕ ہمزہ خا زبر اخ۔ یہِ کٔرِو تُہۍ گۄڈٕ نظر حظ۔ یَتھ لیکھٕ بہٕ تھوڑا ییٚتٮ۪ن اکھ رژھا علاوٕ نوٹ۔ کیٛاہ لیکھوس؟ نوٹ۔ یہِ چھُنہٕ اَسہِ اصوٗلن اوس نہٕ زیادٕ ضوٚرَتھ وٕنکیٚس لیکھنٕچ کِہیٖنۍ، کیٛازِ ییٚمہِ ساتہٕ أسۍ اِنشاءاللہ الصفات المتضادہ و غیر متضادہ پَرو نا اِنشاءاللہ، تَمہِ ساتہٕ چھِ اَسہِ یہِ ضوٚرَتھ لَگان۔ مگر وٕنکیٚس چھِ اَسہِ تھوڑا فٲیدٕ اَتھ منٛز پَرنَس کہِ اَسہِ روزِ أڑہَن زیٚورُن کٲشِر پٲٹھۍ نا دۄدَس ترٛٲوتھٕے۔ تہٕ یوٚتام پَتہٕ اَسہِ استعمال آسہِ کَرُن، تَتھ آسہِ زیٚورُن، سُہ آسہِ توٚتام زومُت دۄد اِنشاءاللہ بَنیومُت۔ نعم۔ تۄہہِ چھا ذہنَس منٛز یِوان کَتھ حظ میٛٲنۍ؟ طیب۔ نوٹ۔ نوٹ چھُ ہمیشہِ آسان اہم، چھُنہ حظ آسان؟ کیٛاہ گوٚو یہِ؟ غین اور، ہاں، خا۔ ہمیشہ، ہمیشہ میٖنٕز، مطلب، اتھ درٛایہِ وۄنۍ کانٛہہ باتھا ہُہ کبھی کبھار بچنٕچ باتھا۔ ہمیشہ میٖنٕز ہمیشہ، آلویز۔ پُر۔ عربی پٲٹھۍ کیٛاہ چھِ أسۍ لیکھان أسۍ؟ تفخیم۔ تفخیم کے ساتھ پڑھے جاتے ہیں یا مفخم پڑھے جاتے ہیں۔ تیٚلہِ لیکھِو مفخم ہے۔ مفخم، امیُک یُس مصدر چھُ، سُہ چھُ تفخیم، یعنی موٹا پڑھنا، ہاں، منہ بھر کے پڑھنا، پُر پڑھنا، پُر مفخم پڑھا۔ امیُک ہمیشہ مفخم پڑھے جاتے ہیں، پڑھے جاتے ہیں۔ دپان، غین تہٕ خاہس چھُ ہمیشہِ یِوان موٚٹ پرنہٕ۔ کیٛاہ یِوان پرنہٕ؟ پوٚر میٖنٕز موٚٹ یِوان پرنہٕ۔ یہِ تھٲیِو تُہۍ ہمیشہِ وۄنۍ یاد، چاہے یِمن زبر چھا، زیر چھا، پیش چھا، یِمن سکوٗن چھا، واضح، کھڑا زبر، کھڑا زیر، کھڑا پیش چھا، یا اُلٹہٕ پیش یَتھ وَنان چھِ، دُ زبر، دُ زیر، دُ پیش چھا، تَتہِ ما روٗدُے تَمہِ وَرٲے کینٛہہ، تشدیٖد تہٕ ہُہ چھُنہ سکوٗن یِکوَٹَے۔ یِم زٕ حرف کیٛاہ یِن ہمیشہِ پرنہٕ؟ اَسہِ چھِ بیٚیہِ تہِ اَتھ منٛز کینٛہہ حروف ایڈ کَرٕنۍ، مگر فی الحال اَنہِ أسۍ وٕنکیٚس پرنَس منٛز یِمَے زٕ۔ تیٚلہِ دَپہِ یہِ پوٚر کیٛاہ گوٚو؟ اوترٕ تہِ ووٚن مےٚ تۄہہِ گۄڈٕنِکۍ دۄہ، أسۍ چھِ عربی زبان پران، نہ کہِ اردو زبان۔ أسۍ کیٛاہ چھِ پران؟ کِتھ پٲٹھۍ الف با تا ثا یِم أسۍ وٕنکیٚس چھِنہ حروفِ تہجی پران، أسۍ چھا یِم اردو کہِ لحاظہٕ پران کِنہٕ أسۍ چھِ قرآن کہِ لحاظہٕ یِم پران؟ قرآن چھُ اردو پٲٹھۍ کِنہٕ عربی پٲٹھۍ؟ اے نعم۔ اردوَس منٛز ییٚلہِ أسۍ چھِنہ پران الف، با، تا، أسۍ چھِ پران یہِ اردو پٲٹھۍ، ثا، جیم، حا۔ یہِ چھُ اردوٕچ پروننسیشن، اردوُک ڈایلیکٹ، اردوُک لہجہٕ۔ واضح گوٚو تہِ حض؟ عربیَس منٛز چھُنہٕ یہِ با، تا، ثا یِتھ پٲٹھۍ آسان۔ عربیَس منٛز چھُ یِوان پرنہٕ با۔ کیٛاہ؟ یعنی یہِ چھُ کِتھ پٲٹھۍ مرقق، یَتھ أسۍ وَنان چھِ باریٖک یِوان پرنہٕ۔ مثال کے طور پر، یہِ کُن دِ نظر۔ اگرے بہٕ تۄہہِ وَنہٕ یہِ با کھڑا زبر، یا اَتھ اردو پٲٹھۍ وَنو تۄہہِ با با، مٲنِو تُہۍ چھِو اردو پٲٹھۍ کران، تُہۍ چھِو مٲلِس کران آلو، أسۍ کیٛاہ چھِ وَنان؟ بابا۔ اردو پٲٹھۍ چھا بابا؟ اردو پٲٹھۍ چھِ وَنان با با۔ چھِنہ وَنان؟ دروا۔ أسۍ چھِ وَنان وا کِنہٕ وے؟ مطلب یہ کیا ہے؟ یہ دروازہ ہے۔ دروا، وا۔ اردوَس منٛز، عربیَس منٛز چھُنہٕ یہِ وا، با، تا، ثا یہِ آسان کینٛہہ۔ تَتہِ چھُ آسان تھوڑا بہت یہِ باریٖک کٔرِتھ۔ کِتھ پٲٹھۍ؟ بے۔ وٕچھِو، با، بے۔ فرق چھا گژھان کِنہٕ نہٕ؟ تا اردو، گۄڈٕنیُک گوٚو اردو، پَتہٕ تا، تے، ثا، ثے، جا، جے، خا۔ چلو، اردو منٛز چھُ خا چھُ پوٗرٕ دۄنوَے پَران۔ تۄہہِ گوٚو واضح یہِ؟ نعم۔ یعنی مثلاً، اوترٕ پوٚر اَسہِ یہِ فا زبر، ہاں۔ فا، کیٛاہ؟ یِم أسۍ پٮ۪ٹھ پٔرۍ نا حرف۔ یہِ کُن، أسۍ تہِ لیکھو تِم ییٚتھَس۔ اَکھ پوٚر اَسہِ یہِ با، ہاں، میٖم، واو، فا، ہمزہ، ہا، ہاں، عین، حا۔ یِم پٔرۍ اَسہِ وٕنکیٚس غین تہٕ خا، مگر یِم زٕ تھٲیتو تُہۍ فی الحال الگ۔ وٕچھِو، یِمن چھُ کُنُے اکھ ترقیٖقُک سسٹم، یعنی یِم چھِ یِوان پرنہٕ، یِم سۭتۍ پٔرِو۔ وٕچھ، پٔرِو، بے۔ اگر أسۍ یِمن زبر یوت تھاوو، بے، مے، اکھ گوٚو با۔ تُہۍ چھِو میانٮ۪ن وُٹھن کُن تہِ۔ بہٕ چھُس، مطلب، تُہنٛدِ موٗجوٗب تاکہِ یہِ کوٗتاہ نظر، جزاکم اللہ خیر۔ بعض اوقات چھِ أڑۍ یَتھ پَران با۔ چھِنہ پَران با زبر؟ با۔ تا زبر؟ تا۔ تِم چھِ سیوٚدُے اردوَس کران کاپی عربیَس سۭتۍ تہٕ عربیَس کران کاپی اردو۔ یہِ چھُ اردو پٲٹھۍ با، ما، وا اردو، بٹ عربیَس منٛز چھُ یہِ بے۔ کیٛاہ چھُ؟ مے۔ ما، مے۔ فرق چھا گژھان؟ وا، وے۔ فرق چھا گژھان؟ فا، فے۔ اردو، فا، فے۔ تۄہہِ چھا ذہنَس منٛز یِوان؟ ہمزہ، آ۔ اردو آ۔ مگر عربیَس منٛز کیٛاہ چھُ؟ اے۔ ٹِلڈ تھوڑا سُہ یِہوٚے۔ نعم۔ ہا، اردو۔ عربی پٲٹھۍ ہے۔ عین زبر، اردو پٲٹھۍ آ۔ عربی پٲٹھۍ چھُ یہِ آ، اے۔ حا زبر، اردو پٲٹھۍ ہا۔ عربی پٲٹھۍ کیٛاہ چھُ یہِ؟ ہے۔ واضح گوٚو تۄہہِ؟ آ، با، تا، ثا۔ تُہۍ پٔرِو۔ اگر وۄنۍ أسۍ کرو، آ، با، مطلب، یہِ چھُنہ ہُتھ پٲٹھۍ، آ، با، تا، ثا، جا، حا، خا۔ ہاں۔ اکھ گوٚو اردو۔ اردو پٲٹھۍ گۄڈٕ پَرو۔ آ، با، تا، ثا، جا۔ یہِ گوٚو اردو۔ چلو، تَتھ کیٛاہ حرج کیٛاہ چھُ؟ ییٚلہِ اردو پَرو، یہِ چھُ پَرُن۔ مگر عربی پٲٹھۍ ییٚلہِ تُہۍ پٔرِو نا، آ، با، تا، ثا، فرق چھا گژھان حض؟ واضح چھا گژھان؟ یہِ چھُ تھاوُن تۄہہِ عربُک یاد۔ اَوَے چھُ بعض اوقات، مطلب، ییٚلہِ أسۍ تِلاوت چھِ بعضے کران کینٛہہ، مخارج چھِ یِمن ٹھیٖک آسان۔ بٹ تِم چھِ با، با زبر با، تا زبر تا۔ یہِ چھُنہٕ صحیح طریٖقہٕ، مطلب، اَسہِ یِوان، نعم۔ یِم اَسہِ مشہوٗر لہجات چھِ عربی کٮ۪ن قراتن ہٕنٛز، تِمن منٛز چھُنہٕ یہِ با، تا، ثا یِتھ پٲٹھۍ، یہِ چھُ تھاوُن ذہنس منٛز یاد، نعم۔ گوٚو، یِمن چھِ أسۍ وَنان باریٖک، بَ، تَ، ثَ، الی آخرہ۔ وۄنۍ یُس یہِ غین چھُنہ اَسہِ، غین چھُنہٕ پَرُن، یہِ چھُ اَسہِ پَرُن موٚٹ۔ اور غلطی سان چھُ، مطلب، واریاہ وٕچھ مےٚ اَسہِ، مطلب، قُرات، یِمن اَسہِ پنٕنۍ سب کانٹِنٮ۪نٹس منٛز چھِ یا ییٚتہِ اِنڈیاہَس منٛز چھِ، مطلب، کٔشیٖرِ منٛز چھِ واریاہ قُرات وٕچھان أسۍ، واریاہ وَنہٕ سٲری کینٛہہ، سبحان اللہ۔ تِم چھِ أڑۍ وَنان، أڑۍ طلاب العلم کہِ ییٖتِس ہسا پوٚر چھُ آسان پَرُن، پوٚر چھُ آسان وُٹھن کَرُن گول، چھُ غلط۔ مطلب، تِم چھِ وَنان لُکَن، "پٔرِو سا گۄ۔" یہِ چھُ بالکل غلط۔ گۄ پۄ چھُنہٕ یہِ۔ تِم دَپان، "پوٚر ہسا گوٚو وُٹھن کَرُن۔" یہِ چھُ بالکل غلط۔ غلطی سان چھِ تِم پَرناوان، دَپان حظ، غین زبر غۄ، خا زبر خۄ۔ حرام، یہِ چھُ غلط، استغفر اللہ۔ یہِ چھُنہٕ غۄ تہٕ خۄ، یہِ چھُ غین زبر غا۔ کیٛاہ چھُ؟ اَتٮ۪ن کیٛاہ چھُ گژھان موٚٹ پَرنَس منٛز؟ یۄس زیٚیہِ ہُنٛد پٔتِم حِصہٕ چھُنہٕ آسان، یُس زیٚیہِ ہُنٛد اَسہِ پٔتِم حِصہٕ چھُ آسان، سُہ چھُ قدرے کُکُن تالَس کُن ہٮ۪وان کھسُن۔ موٚٹ چھُ تِتھَے پٲٹھۍ گژھان۔ وٕچھِو، أڑۍ دَپان، "ہے، وُٹھن چھُنہٕ کِہیٖنۍ کَرُن۔" وٕچھِو، بہٕ پَرٕ تۄہہِ زٕ لفظ۔ وٕچھِو، بہٕ پَرٕ تۄہہِ مثال کے طور پر، فار ایگزامپل، تا زبر تا، تہٕ طا زبر، یِمن چھُ کُنُے مخرج، یُس انشاءاللہ پرو أسۍ انشاءاللہ۔ یہِ چھُ مگر ہمیشہِ یِوان پرنہٕ باریٖک۔ کیٛاہ چھُ یِوان پرنہٕ؟ یہِ چھُ یِوان ہمیشہِ پرنہٕ پوٚر۔ مخرج چھُ کُنُے، زبان کی نوک اور ثنایا علیا کی جڑ۔ تا، طا۔ فرق کِتھ پٲٹھۍ گژھِ؟ وٕچھِو کِتھ پٲٹھۍ۔ پٔرِو گۄڈٕ تُہۍ۔ یِتھَے پٲٹھۍ چھُ یِمن تۄہہِ کَرُن۔ پٔرِو۔ تا۔ پوٗرٕ پٔرِو کِنہٕ باریٖک؟ تا۔ وۄنۍ پٔرِو یہِ اکھ۔ اَسہِ نِش چھُ، ییٚلہِ أسۍ نارملی پَرو نا تجویٖد، آسہِ نہٕ مخارج آسہِ نہٕ پَتہ کِہیٖنۍ۔ اَسہِ نِش چھُ کٲشِر پٲٹھۍ ییٚتہِ تا، ییٚتہِ چھُ تا، چھُنہٕ حظ؟ تے زبر تا، طے زبر طا۔ اَسہِ چھُنہ یِتھَے پٲٹھۍ اُردوَس منٛز یا کٲشِر پٲٹھۍ پَران۔ یہِ چھُنہٕ صحیح۔ وٕچھ کِتھ پٲٹھۍ چھِ فرق۔ پٔرِو۔ تا۔ تا۔ ترٛیٚیہِ لَٹہِ پٔرِو۔ تا۔ وۄنۍ پٔرِو پوٗرٕ۔ طا۔ طۄ نہٕ کینٛہہ۔ وٕچھِو، بہٕ پَرٕ زٕ طۄ۔ اَکھ پَرٕ بہٕ غلط۔ طۄ، طۄ۔ یہِ چھُ غلط۔ ہونٹوں کو گول کرنا پوٚر پڑھنے کے دوران، یہِ چھُ بالکل غلط، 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 غلط۔ موٹا پَرنُک مُراد چھُنہٕ وُٹھُن گول کَرُن۔ یہِ چھُ آسان زٮ۪و پٔتۍ کِنۍ مۄٹراوٕنۍ یا تالَس کُن کھالٕنۍ۔ طا۔ وٕچھِو، تُہۍ وٕچھِو میٲنِس ٲسَس کُن۔ گۄڈٕ پَرو باریٖک، پَتہٕ پوٗرٕ اِنشاءاللہ۔ تا۔ طا۔ فرق چھےٚ گژھان؟ وٕچھِو، تُہۍ بوٗزِو وۄنۍ۔ تا۔ طا۔ تا۔ طا۔ تا۔ نہ، وٕچھِو، مےٚ ما کوٚر وُٹھن گولَے پولَے کِہیٖنۍ۔ تا۔ طا۔ تا۔ طا۔ تُہۍ کٔرِو ژھۄپہٕ، تُہۍ بوٗزِو اَتہِ اِنشاءاللہ۔ تا۔ طا۔ تا۔ طا۔ تا۔ طا۔ فرق چھِ حظ کِنہٕ نہٕ؟ تا۔ طا۔ تۄہہِ چھو باسان گول گٔے وُٹھن؟ بلکہِ تۄہہِ لٔبِو، وۄنۍ چھُ تھوڑا وٕنکیٚس بہٕ کران زیادَے پَہَم، کہِ تے زبر تا پَرنَس تہٕ طے زبر طا پَرنَس منٛز چھِنہٕ وُٹھن سۭتۍ کٕہٕنۍ، مطلب، پریشٲنی گژھان کِہیٖنۍ۔ تا۔ طا۔ تا۔ طا۔ تا۔ طا۔ تا۔ طا۔ فرق چھِنہٕ حظ گژھان؟ ہُہ چھُ باریٖک، یہِ چھُ پوٚر۔ طۄ، طۄ، طۄ چھُنہٕ کَرُن۔ تے، طۄ، طۄ، یہِ چھُ بالکل غلط۔ یہِ چھُ قرآنُک کَران حُسنُے خراب۔ ییٚمہِ ساتہٕ أسۍ تَتہِ پَران، أڑۍ چھِ پَران اَسہِ منٛز صِراطَ، یہِ چھُ بالکل غلط۔ سی، دَپان حظ صاد زیٖر، صاد حظ چھُ پوٗرٕ مولوی صٲب۔ را تہِ چھُ زبرِ سان تہٕ یہِ تہِ حظ چھُ پوٗرٕ پَرُن۔ تِم چھِ پَران غلطی سان سی، را، طۄل۔ یہِ چھُ بالکل، یہِ چھُ پیشَس سۭتۍ اَتھ سۭتۍ تعلُق تِم جُڑاوان۔ غلط۔ صراط الذين، یہِ پَرو اِنشاءاللہ پننہِ وقتہٕ پٮ۪ٹھ۔ تۄہہِ گوٚو واضح یہِ۔ وۄنۍ کِتھ پٲٹھۍ چھِ أسۍ پَرُن غین تہِ؟ غین تہٕ خا کِتھ پٲٹھۍ پَرو؟ پٔرِو۔ غین زبر غا۔ اکھ گوٚو غلطی سان پَرُن، مطلب، اگر باریٖک پَرُن نا، غا۔ وٕچھِو، گۄڈَے پَرُن یہِ کَتہِ نیرِ اَسہِ؟ ابتدائی حلقہٕ پٮ۪ٹھ۔ پٔرِو۔ غین۔ بعض اوقات چھِ کینٛہہ طلاب العلم، اَسہِ تِم چھِ دِوان زَن تہِ یِتھ پٲٹھۍ چھِنہ سُہ ڈریگ کران کانٛہہ چیٖز، کھکھٕڑ، سُہ کھکھڑی پکناوان۔ تِم چھِ أڑۍ کران خا، خا۔ تُہۍ چھِو وَنان، یہِ کھکھڑ لگان، یہِ چھُنہٕ کرُن۔ أڑۍ چھِ غینَس تہِ کران غین، غیر، شدت، یہِ چھِ شدت۔ شدت چھُنہٕ قرآن یژھان۔ قرآن چھُنہٕ شدت سان پَرُن کِہیٖنۍ۔ قرآن چھُ پَرُن بَڑٕ سُہ سافٹنیس انداز منٛز۔ پٔرِو، گۄڈٕنیتھ پٔرِو أسۍ غین۔ اَسہِ چھُنہ گۄڈٕ غین۔ پٔرِو۔ غا، غین زبر۔ وٕچھِو، اکھ گوٚو باریٖک، غا۔ یہِ چھُنہٕ پَرُن۔ بیٛاکھ گوٚو پوٚر، غا۔ غ، غ۔ غ، غ۔ خالی باریٖک چھُس بہٕ غلط پران، باریٖک چھُنہٕ گیُن زٕے تہِ پرُن، مگر ییٚتہِ چھِ تھوڑا ڈِفرنشیشن کرنہٕ خٲطرٕ پران۔ غ، غ، غ۔ تۄہہِ چھِ یِمن دۄن منٛز فرق باسان؟ غ، غ۔ غ لفظ چھُیی نہٕ اَسہِ نِش عربیَس منٛز، یہِ کیٛاہ چھُ ہمیشہِ پوٚرمُت تیٚلہِ؟ پنُن صفت چھُ سۭتۍ غ۔ کیٛاہ؟ غ۔ یِتھَے پٲٹھۍ یُس یہِ خا چھُ، اکھ گوٚو خا زبر غلطی سان خ۔ خ چھُنہٕ یہِ خا۔ کیٛاہ؟ وٕچھِو، اکھ گوٚو اورُک غلط۔ خ، خا۔ خ، خا۔ کھو نہٕ کینٛہہ۔ کھو چھُنہٕ پَرُن۔ خ، غلطی، یہِ چھُ باریٖک، یہِ چھُ غلط۔ خا۔ گوٚو وۄنۍ کِتھ پٲٹھۍ چھُ اَصٕل مخرج اَمیُک؟ غ، خا۔ غ، خا۔ یہِ چھُنہٕ کَرُن، یہِ چھُنہٕ کَرُن، نہ۔ غ، خا۔ غ۔ فمن يعمل مثقال ذرة خيرا يره۔ غير المغضوب، مغ، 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 مغ۔ یہِ چھُنہٕ کَرُن۔ مغضوب، مغ، میٖم غین زبر، میٖم باریٖک اور غین کیٛاہ چھُ پَرُن؟ پوٚر۔ مغ، واضح گوٚو تۄہہِ حظ؟ پٔرِو وۄنۍ۔ غ۔ اور یہِ چھُ گرِ بوزُن، 1 گنٹہٕ چھُ گرِ انشاءاللہ تۄہہِ دیُن اَتھ سۭتۍ، قرآن سۭتۍ۔ یہِ چھُنہٕ مطلب اَڑیو آسہِ وارٕ کارٕ کٔرمٕژ کٲم، اوترٕ اوس ژٔنٛدٕروار نا، آز چھُ برٛٮ۪سوار۔ أڑۍ چھِ تھاوان ییٚتٮ۪ن کِتاب حظ۔ ژٔنٛدٕروارِ دۄہ نیرنہٕ وِزِ حظ، پَتہٕ کٔڑٕکھ برٛٮ۪سوارِ دۄہ بیٚیہِ أتی۔ تہٕ بہرحال، یہِ چھُ ٹیلنٹ تہِ آسان اَڑٮ۪ن، تہٕ علیٰ کُلِ حال۔ تہٕ یہِ تہِ تھوٚو نہٕ خیال۔ أڑۍ تہٕ بہرحال، یہِ چھُ تۄہہِ پانَس منٛز، بیٚیہِ چھُ علیٰ کُلِ حال۔ واضح گوٚو تۄہہِ حظ بیٚیہِ کَتھِ۔ تہٕ ییٚمیُک چھُ تھاوُن خیال حظ، نعم۔ تہٕ پٔرِو غاین۔ وۄنۍ اگر یہِ پَرو نا، وٕچھ، یہِ کُن تھٲیِو نظر۔ یُس ہمزہ چھُنہ ہمزہ، اَتھ منٛز لیوٚکھُے اَسہِ نوٹ پوٗرٕ پَرنا۔ تیٚلہِ کیٛاہ چھُ یہِ پَرُن؟ یَتھ نہٕ نوٹ آو لیکھنہٕ، تِم کیٛاہ چھِ تیٚلہِ پَرٕنۍ؟ تِم چھِ پَرٕنۍ باریٖک، سیوٚدُے کَتھا۔ وٕچھ، ییٚتٮ۪ن چھُ یہِ ہمزہ زبر اَ، بیٚیہِ چھُس غین ساکِن سۭتۍ۔ ہمزہ یی پَرنہٕ باریٖک، غین یی پَرنہٕ پوٗرٕ۔ اَغ، پٔرِو۔ اَغ۔ اوگ نہٕ کینٛہہ۔ اَ، اَ، اَ۔ غین تھٲیزیو پَتہٕ سۭتۍ۔ اَغ۔ اگر نہٕ مثال أسۍ فِلحال پَرو۔ اَخ۔ تہٕ مۄکلٲو أسۍ سختی پانَس پَرٕنۍ کِہیٖنۍ، أسۍ پَرو خے زبر، أسۍ پَرو زبرِ سۭتۍ، زیرِ سۭتۍ، پیش سۭتۍ یِتھ پٲٹھۍ۔ 1 مِنَٹ۔ تیٚلہِ پٔرِو۔ غ۔ غ۔ خ۔ غ، خ نہٕ کینٛہہ۔ غ۔ خ۔ واضح گوٚو تۄہہِ حظ۔ وٕچھِو، تٔمۍ زَن أسۍ پَرو فِلحال یِم الف پٮ۪ٹھ اوٚتام یِم حرف۔ زبرِ سۭتۍ پَرو۔ فتحہ۔ اَ، بَ، تَ، ث۔ یِم چھِ سٲری باریٖک یٲتۍ أسۍ پَران۔ بیٚیہِ پَرو رِپیٖٹ۔ اَ، بَ، تَ، ث، ج، ح، خ۔ یہِ کوٚر نہٕ اَسہِ خ، اَتٮ۪ن کوٚر اَسہِ تھوڑا، یہِ پوٚر اَسہِ پوٗرٕ خ۔ وٕچھان کوٚرا کینٛہہ تبدیٖلی؟ خ۔ واضح گوٚو تۄہہِ حظ؟ واضح گوٚو تۄہہِ نا؟ بیٚیہِ پَرو۔ بَ، مَ، وَ، فَ، اَ، ہ، ع، ح، غ، خ۔ واضح؟ غ، خ۔ یہِ آو تۄہہِ در ذہن؟ یہِ گوٚو کلیئر تۄہہِ قدرے حظ؟ نہ۔ تَلہٕ حظ پٔرِو أکسٕے یِتھ پٲٹھۍ۔ الف، با، تا، ثا، جیم، حا۔ اَتھ منٛز یِن اَسہِ یِم حرف تہِ یِم اَسہِ پٔرۍ۔ خا، دال، ذال، را، زا، سین، شین، صاد۔ پوٗرٕ پٲٹھۍ ٲسۍ۔ ضاد، طا، ظا، عین، غین، فا، قاف، کاف، لام، میم، نون، واو، ہا، ہمزہ، یا۔ واضح گوٚو تۄہہِ حظ؟ فرق گٔے قدرے۔ کُس کُس چھُ اَسہِ حروفِ حلقی؟ شےٚ۔ ابتدائی حلقہٕ پٮ۪ٹھ کُس کُس نیرِ اَسہِ؟ غین، خا۔ اور دۄنوَے یِن پرنہٕ یِم موٚٹۍ، یعنی پوٚر۔ عربی پٲٹھۍ چھِ أسۍ تِمن وَنان تفخیٖم سان یِم پرنہٕ۔ اور تفخیٖم ییٚلہِ یہِ پرناو، تٔتھۍ وَنو یہِ ہسا بنوو مُفخم، یعنی مفعوٗل، ہاں؟ یہِ آو مُفخم کرنہٕ، یعنی یہِ آو موٚٹ پرنہٕ۔ غاین، خا۔ زبرِ سان، غا، خا۔ زیرِ سان، غِ، خِ۔ پیش سان، غو، خو۔ اور اگرے اتھ سکوٗن آسہِ، ہمزہ تھوس بٕتھِ، اغ۔ وٕچھِو، گۄڈٕ چھُ باریٖک، پتہٕ چھُ پوٚڑ۔ اغ۔ تُہۍ چھِو کران گۄڈَے اغ۔ اے۔ اے چھُنہ باریٖک؟ اے۔ اغ۔ فی الحال گژھو وۄنۍ تھوڑا نا سُے، اتھ چھُ یورٕ اَنُن، پتہٕ یورٕ رَلاوُن۔ اغ۔ اخ۔ اخ۔ واضح گوٚو تہِ حظ؟ نہ، سختی چھِنہٕ پرزَن کِہیٖنۍ۔ تہٕ انشاءاللہ گۄڈٕ چھُ وعدٕ نیُن غلطی آسان۔ تہٕ مگر گنٹہٕ دیٖزیو کم از کم گرِ۔ کوٚت حظ؟ 1 گنٹہٕ بإذن اللہ عز وجل۔ تہٕ مہربٲنی بیٚیہِ مہ ٲسۍزیو ییٚتٮ۪ن تھاوان کِتاب کِہیٖنۍ۔ اگر نہٕ گرِ پٔرِو تہِ کم از کم ییٚتٮ۪ن مہٕ تھٲیِو کِہیٖنۍ۔ توتہِ چھُ گرِ خبر پیٚیہِ ما نظر سٔلۍ رٮ۪تھ، توتہِ چھُس بِہِتھٕے پران۔ تہٕ انشاءاللہ اللہ سبحانہ وتعالیٰ کرِ خیر حظ۔ پٔتِم ژور حرف تہٕ أزِکۍ شےٚ حرف کتہِ گٔے اَسہِ؟ گوٚو 10 حرف گٔے اَسہِ۔ اَسہِ کۭتیاہ چھِ کُل؟ اگر تِم شکلہِ اَسہِ 29 چھِ، تہٕ کِتھ پٲٹھۍ تبدیٖلی کَتٮ۪ن چھِ ہِشر آسان، سُہ تہِ گژھِ واضح۔ تہٕ انشاءاللہ اُمید چھُ قدرِ آسہِ ٹھیٖک گوٚمُت۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وصلى الله على النبي الكريم وعلى آله وصحبه أجمعين.